حضرت علی چھُ سمجھان کہِ عیٖد نسا چھنہٕ خٲلی کہِ اگر کٲنٛسہِ عیٖذ دۄہ نٔے پلو لٲگۍ۔ وأكل الثريد۔ ثرید ٲسۍ عرب ساروی کھۄتہٕ قۭمتی کھٮ۪ن کھٮ۪وان۔ عیٖد نسا چھنہٕ خٲلی امہِ سۭتۍ کانٛہہ شخص چھُ ثرید عیٖذ دۄہ تناول کران۔ ولكن العيد لمن قبل منه بالأمس صيامه۔ نہ سا راتھ گوٚو رخصت ماہِ رمضان۔ سانہِ زندگی اندر آو، رٮ۪تہٕ پتہٕ درٛاو۔ حضرت علی رضی اللہ تعالیٰ عنہ چھُ یقین تھٲیِتھ، عیٖد ہا چھےٚ تٔمِس شخصس۔ ییٚلہِ ماہِ رمضان درٛاو راتھ، اللہ تعالیٰ ہن دوٚپُس، گژھ کوٚرمَے قبوٗل۔ یا سبحان اللہ۔ پروردگار چھِ منٛگان، پروردگار، اَسہِ توٚگ نہٕ فاقہٕ روزُن، اَسہِ تٔج نہٕ عبادت کرٕنۍ، اَسہِ توٚگ نہٕ قیام کرُن یُس چٲنِس جلالس مُنٲسِب آسہِ۔ پروردگار، یہِ لۄکٕٹ مۄکٕٹ جماعت چھِ، اَسہِ تہِ ترٛووُے زندگی ہُنٛد عظیٖم موسم۔ پروردگار، عیٖذ ہِنٛدِ صبح بیٚیہِ چھِ چٲنِس بارگاہہِ اندر سوال کران، پروردگارا، سون صیام تھاو قبوٗل، پروردگارا، سون قیام تھاو قبوٗل۔ فرمان، ولكن العيد لمن قبل منه بالأمس صيامه وقبل منه قيامه۔ ییٚمِس اللہ تعالیٰ راتھ تِم تراویح قبوٗل کٔرۍ، وغفر له ذنبه، بیٚیہِ کوٚرُس اللہ تعالیٰ ہن گۄنہن مغفرت۔ فرمان، هذا عيد، اليوم عيد۔ علی اگر کھٮ۪وان چھُ ہوٚچھ ژوٚٹ زیتوٗنس سۭتۍ، مےٚ چھِ توتہِ عیٖد۔ مےٚ چھےٚ توتہِ عیٖد، از تہِ چھم عیٖد، پگاہ تہِ چھم عیٖد۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ دۄہس عیٖد سمجھان پننہِ زندگی اندر۔ میانہِ خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ سُہ دۄہ عیٖذ ہُنٛد تہٕ خوشی ہُنٛد دۄہ، ییٚمہِ دۄہ نہٕ مےٚ اللہ تعالیٰ سٕنٛز نافرمٲنی گژھان چھِ۔ یا سبحان اللہ۔ مےٚ چھِ از تہِ عیٖد، تیٚلہِ ییٚمہِ ساتہٕ بہٕ رۄب سُنٛد نافرمان بنہٕ۔ عیٖد نیرِ، مےٚ چھےٚ پگاہ تہِ عیٖد، مگر تیٚلہِ ییٚلہِ نہٕ مےٚ رۄب سٕنٛز نافرمٲنی گژھِ۔ یہِ حضرت علی سُنٛد کلام گژھِ چٲنِس وجوٗدس اندر پیوست گژھُن۔ یِتھ پٲٹھۍ روح چھُنہ جسمس اندر، خوٗن چھُ جسمس اندر، امہِ ورٲے چھُنہٕ انسان سُنٛد وجوٗدٕے۔ اے میانہِ نوجوان، بالخصوص یہِ پیغام تھٲیزِ یاد۔ ژےٚ چھے پرٛٮ۪تھ تَمہِ دۄہ خوشی اللہ تعالیٰ سٕنٛدِ طرفہٕ، ییٚمہِ دۄہ ژےٚ رۄب سٕنٛز نافرمٲنی چھے نہٕ دۄہس گژھان۔ پرٛٮ۪تھ کانٛہہ ترٛایہِ پننِس نامۂ اعمالس پٮ۪ٹھ نظر، پننہِ معاشرتی زندگی پٮ۪ٹھ نظر۔ میانہِ دٔسۍ ما کٲنٛسہِ ظُلم گژھان؟ میانہِ دٔسۍ ما کٲنٛسہِ ظُلم گوٚمُت؟ یوٚتَتھ تام شاہ کھسان تہٕ وسان چھُے، اتھ ہٮ۪ککھ دُنیاہسٕے اندر معاف کرنٲوِتھ۔ شاہ درٛاو، یہِ ما چھِ پَے یہِ کر نیرِ؟ شاہ چھےٚ، یہِ ہسا یہِ زندگی چھےٚ، یہِ ما چھِ پَے یہِ کر گژھو رخصت ییٚتہِ؟ کتھ حالس اندر آسہِ؟ ایکسیڈنٹ کۭتیاہ چھِ گژھان، بِلنہِ سۭتۍ کۭتیاہ چھِ مران، حٲدثات کۭتیاہن چھِ ڈُبِتھ نِوان یتھ دُنیاہس اندر۔ خبر تمہِ ساتہٕ آسیا موقعہٕ استغفر اللہ کرنس۔ بیان کوٚر محمد رسول اللہ، فرمایا، اتق دعوة المظلوم، اتق دعوة المظلوم۔ او کلمہٕ پرن والہِ مسلمانا، یہِ نا کٲنٛسہِ ظُلم کرکھ۔ تِکیازِ ییٚمِس ظُلم کرکھ نا، تٔمۍ سٕنٛدِس دعاہس تہٕ آہس ٲسۍ کھوژان۔ اکھ گوٚو نا عام فرق، نہ، ییٚمِس پٮ۪ٹھ ظُلم کرکھ، تٔمۍ سٕنٛدِس دعاہس کھوٗژِ، فإنه ليس بينه وبينه حجاب۔ ییٚلہِ مظلوٗم آہ کٔرِتھ رۄبس چھُ ونان، میانہِ رۄب، مےٚ گوٚو ظُلم۔ اتھ ظُلمہٕ کِس حالتس اندر ییٚمہِ ساتہٕ یہِ رۄبس کُن رجوع کران چھُ، رۄبس تہٕ أمِس درمیان چھُ پردے تمہِ ساتہٕ آسان۔ کتٮ۪ن کتٮ۪ن چھُ سانہِ زندگی اندر ظُلم گوٚمُت؟ اگر عام گۄناہ چھِ، اللہ تعالیٰ سُنٛد نظام چھُ کائناتس اندر۔ 50 ؤرین کُن کٔرِتھ گۄناہ، 70 ؤرین کُن اوس سُہ پننِس ذاتس سۭتۍ ظُلم کران۔ 100 ؤریس کُن چھُکھ نہٕ رۄبہٕ سٕنٛدۍ احکام فرمان بردٲری کران۔ اگر رۄبہٕ سٕنٛدۍ معاملات چھِ، رۄب چھُ قادر مطلق، اللہ تعالیٰ کرِ گۄنہن مغفرت۔ پروردگارا، سانٮ۪ن گۄنہن تہِ کر مغفرت۔ الا اگر لوٗکن ہٕنٛدۍ حقوٗق چھِ، لوٗکن سۭتۍ ظُلُم گوٚمُت چھُ، تتھ گٔے معٲفی تلفی گۄڈٕ کرٕنۍ۔ فرمو محمد رسول اللہ، الظلم ظلمات یوم القیامہ۔ یِم ظُلُم مِٹٲوۍزِ دُنیاہَس اندر معٲفی تلٲفی کٔرِتھ، تِکیازِ اکھ ظُلُم ٲسی واریاہ انہِ گٹن ہٕنٛز علامت قیامتُک دۄہ۔ کٲنٛسہِ سۭتۍ ما چھُکھ زیادتی کران؟ چانہِ ذٔریعہٕ ما کٲنٛسہِ ظُلُم گژھان؟ کانٛہہ ما چانہِ رۄب سٕنٛدِ رحمُک طلبگار؟ تٔمِس سۭتۍ کر رحم۔ تِکیازِ بیان ٲسۍ کران محمد رسول اللہ، الراحمون یرحمہم الرحمن۔ ممکن دپکھ، ہے، مےٚ کیٛاہ أمِس سۭتۍ؟ مےٚ چھُنہٕ تعلقے۔ لیکن اگر کٲنٛسہِ پٮ۪ٹھ رحم ہٮ۪ککھ کٔرِتھ، کٲنٛسہِ معاونت ہٮ۪ککھ کٔرِتھ، یہِ چھُے رۄبہٕ سُنٛد فضل کہِ ژٕ چھُکھ معاونت کرنس لایق، ژٕ چھُکھ دِنس لایق۔ ییٚتہِ چھِ واریاہ لوٗکھ یِم اَسہِ چھِ کران، اَسہِ گوٚژھ واتناوُن کانٛہہ۔ شُکر الحمدللہ، اللہ تعالیٰ چھِ اَسہِ عمرِ منٛگان، نوجوانو بالخصوص تُہۍ۔ پروردگار اَسہِ سوزِ پوٗرٕ زندگی دِنہٕ والیو منٛز، رٹن والیو منٛز، یہِ رٹُن چھُ مُشکل۔ سوال کرُن چھُ جٲیز، رٹُن چھُ جٲیز، مگر یہِ چھُ زندگی ہُنٛد مُشکل۔ امہِ نِش أسۍ فقر نِشن، محتاجی نِشن، سوال کرنہٕ نِشن نجات منٛگان محمد رسول اللہ۔ کر رحم لُکن پٮ۪ٹھ۔ فرمو کہِ الراحمون یرحمہم الرحمن۔ یِم دُنیاہس اندر لوٗکھ لوٗکن پٮ۪ٹھ آسنو رحم کران، حتیٰ کہِ حیوانن پٮ۪ٹھ آسنو رحم کران، بے زبانن پٮ۪ٹھ آسنو رحم کران، لوٗکھ، آسمان وول چھُ تِمن پٮ۪ٹھ رحم کران۔ فرمو کہِ ارحموا من فی الارض، لوٗکو، دُنیاہس پٮ۪ٹھ کٔرِو رحم، دُنیہکٮ۪ن لوٗکن پٮ۪ٹھ کٔرِو رحم۔ ارحموا من فی الارض یرحمکم من فی السماء۔ دُنیا والیو، دُنیاہس پٮ۪ٹھ کٔرِو رحم، دُنیہکٮ۪ن مخلوقاتن پٮ۪ٹھ کٔرِو رحم۔ امیُک نتیجہٕ نیرِو، آسمان وول کرِ تۄہہِ پٮ۪ٹھ رحم۔ انسانس کیٛاہ گژھِ امہِ کھۄتہٕ آسُن؟ مےٚ حق چھا کٲنٛسہِ ہُنٛد؟ نہ چھا۔ مگر مےٚ چھِ اللہ تعالیٰ ہن وُسعت دِژمٕژ، بہٕ ہٮ۪کہٕ کٲنٛسہِ بکار لٔگِتھ، ہمسایس، رشتہٕ دارس، غریٖبس، محتاجس۔ رۄبہٕ، سُہ چھُ محتاج، بہٕ چھُسو تھوٚمُت دِنہٕ والیو منٛز، مےٚ تھٲوزِ دۄہے دِنہٕ والیو منٛز۔ دُنیہکٮ۪ن لوٗکن پٮ۪ٹھ کر رحم، آسمان وول کرِ ژےٚ پٮ۪ٹھ رحم۔ مٲلِس ماجہِ سۭتۍ ما چھے پرابلم گٔمٕژ؟ یہِ نہٕ دپکھ موج ٲس تیز، ہے مول اوس تیز، غلطی تٔمۍ سٕے، سٲرٕے غلطی تٔمۍ سٕے، اگر آسہِ تی صحیح۔ مگر اولادن ہُنٛد کردار گژھِ نہٕ سُہ آسُن۔ ژٕ گژھکھ یی سمجھُن، بہٕ کرٕ مٲلِس ماجہِ رحم، اکھ گوٚو عوامس پٮ۪ٹھ، آسمان وول کرِ مےٚ پٮ۪ٹھ رحم۔ آز چھُ سُہ بُجرٕ کِس حالتس اندر، بلوغیت کِس حال، پگاہ آسہٕ بہٕ اتھ مقامس پٮ۪ٹھ۔ بہٕ کرٕ مٲلِس ماجہِ سۭتۍ وفا، مےٚ کرن پنٕنۍ اولاد وفا۔ حدیث مبارکس اندر چھُ آمُت، بیان کوٚر صحابن اکہِ دۄہ محمد رسول اللہ، فرموو، الا انبئکم باکبر الکبائر۔ صحابو، بہٕ ونو کائناتٕکۍ ساروی کھۄتہٕ بدترین گۄناہ کیٛاہ چھُ؟ اکبر، اکھ گوٚو گۄناہ کبیرہ، بیٛاکھ گوٚو اکبر الکبائر، کبیرہ منٛز تہِ بدترین گۄناہ۔ امام ذہبی رحمت اللہ علیہ چھِ اکھ کتاب لیچھمٕژ، کتاب الکبائر۔ تٔمۍ چھِ واریاہ گۄناہ اتھ اندر جمع کٔرمٕتۍ، مگر نہ بدترین کبیرہ منٛز تہِ کبیرہ۔ کٔرِو حض بیان یا رسول اللہ۔ فرماو، گۄڈنیُک کبیرہ گۄناہ الاشراک باللہ۔ دِنہٕ وول ٲسی خالقِ کائنات، سجدٕ کرکھ غٲرس۔ عطا کرن وول ٲسی رب العالمین، اتھٕ تُلکھ غٲرس برونٛہہ کنہِ، الاشراک باللہ۔ دوٚیِم فرماو، وعقوق الوالدین، وعقوق الوالدین۔ اکھ گوٚو رب سُنٛد حق راوراوُن، بیٚیہِ گوٚو کائناتس اندر مٲلِس ماجہِ ہُنٛد حق راوراوُن۔ فرماو، کائناتُک شرک پتہٕ بدترین گۄناہ مٲلِس ماجہِ ہٕنٛز نافرمٲنی، تٔمِس سۭتۍ بے وفٲیی۔ راوی بیان کران، بِہِتھ ٲسۍ محمد رسول اللہ، مگر ڈکھ اوسُکھ ترٛوومُت، ڈوٚکھ دِتھ ٲسۍ۔ یِم زٕ فرمٲیِکھ، پتہٕ روٗدۍ سیوٚد بِہِتھ، ڈوٚکھ ترٛووُکھ یَلہٕ۔ اَمیُک معنی گوٚو، اَمہِ پتہٕ چھُ ترٛیٚیِم گۄناہ خطرناک۔ اکھ گوٚو شرک، بیٚیہِ گوٚو مٲلِس ماجہِ ہٕنٛز بے وفٲیی۔ فرمووُکھ نہ، اَمہِ ساتہٕ ٲسۍ ڈوٚکھ دِتھ، ڈوٚکھ تُلُکھ تھوٚد۔ الرٹ گٔے۔ پیغمبرس کیٛاہ فرمووُکھ؟ ألا وقول الزور وشهادة الزور۔ ترٛیٚیِم بدتریٖن گۄناہ کائناتُک، ییٚلہِ انسان اَپُز آسہِ اور اَپُز گوٲہی آسیو دِوان۔ اَپُز گوٲہی آسیو دِوان۔ غرض کٲنٛسہِ سۭتۍ ما چھُے، مٲلِس ماجہِ سۭتۍ ما چھُے مسلہٕ، ہمسایہِ سۭتۍ ما چھُے معاملہٕ؟ اگر تٔمی تہِ زیادتی آسہِ کٔرمٕژ، مُسلمان سُنٛد کردار کیٛاہ گژھِ آسُن؟ أسۍ گژھو بہتر ہمسایہِ آسٕنۍ۔ تِکیٛازِ بیان کوٚر محمد رسول اللہ، فرموو، ما زال جبريل يوصيني بالجار۔ فرموو صحابو، مےٚ چھُ بار بار جبریل امین یِوان علیہ الصلوۃ والسلام۔ یہِ حدیث بوٗزِو اور دُنیاہس ؤنِو اتھ متعلق۔ ییٚتہِ دُنیاہس اندر انسٲنی حقوٗقن ہُنٛد دبدبہٕ، یِمن ؤنِو 1400 ؤری برونٛٹھ کۄس چھِ اسلامٕچ تاریخ روٗزمٕژ۔ سوسائٹی متعلق، انسٲنی حقوٗقن متعلق، رشتہٕ دارن متعلق، ہمساین متعلق بیان کوٚر محمد رسول اللہ۔ صحابہ، مےٚ حظ چھُ بار بار جبریل امین یِوان۔ صحابہ، مےٚ نِش آو بار بار، أسۍ ہا کران اکٕے کتھ، ہے ہمسایس سۭتۍ کٔرۍزِ رٕژ، ہمسایس سۭتۍ کٔرۍزِ رٕژر۔ حتى ظننت أنه سيورثه۔ مےٚ حظ چھُ بعضے گُمان گژھان، مےٚ گوٚژھ نہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکم یُن کہِ یُس یہِ ہمساے چھُ، یہِ بناوُن وراثتُک شریٖک گرِ۔ سبحان اللہ۔ اس لیے بہتر کردار کرو یتھ معاشرس اندر ادا۔ اللہ تعالیٰ سٕنٛدِس یتھ مخلوقس پٮ۪ٹھ کرو رحم، اللہ تعالیٰ کرِ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ رشتہٕ دٲری متعلق کیٛاہ چھِ معاملات؟ بوے، بیٚنہِ، قریب رشتہٕ دار، بعید رشتہٕ دار۔ مسلمان ہسا گوٚو سُہ یُس کُنُے روزِ کالجسد الواحد۔ اسہِ ہا کوٚر بیان محمد رسول اللہ۔ تَتھ صحابہ، بہٕ وَنو مسلمان کیُتھ گژھِ آسُن۔ مومنہٕ سٕنٛز مثال کیٛاہ چھےٚ کائناتس اندر؟ یہِ چھِ اکہِ جسمٕچ تہٕ اکہِ جانٕچ۔ جسمس ہا چھےٚ خصوٗصیت، ییٚلہِ جسمہٕ کِس أکِس تانس دگ چھِ آسان، یہِ چھےٚ پوٗرٕ أمۍ سُنٛد وجوٗد یہِ دگ محسوٗس کران۔ چھِ 1400 ؤری برونٛٹھ یہِ تمثیٖل مسلمانن متعلق بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کالجسد الواحد، یِم چھِ سٲری مسلمان اکھ جسم، اکھ جسم۔ جسمہٕ کِس أکِس ٹُکرس، جسمہٕ کِس أکِس تانس اگر دگ آسان چھِ، یہِ سورُے جسم چھُ آسان بے قرار۔ فرموو محمد رسول اللہ، انا الرحمن، یا سبحان اللہ۔ فرمووُکھ اللہ تعالیٰ ہن، فرموو انا الرحمن۔ ہے رب چھُ مےٚ ونان کہِ بہٕ چھُس الرحمن۔ رحم کیٛاہ گوٚو؟ رحم کرن وول۔ ییٚلہِ انسان مشکلاتن اندر آسہِ، مصیبتن اندر آسہِ، پریشٲنین اندر آسہِ، پتہٕ چھُنہٕ أمِس دٔچھُن تہِ کانٛہہ اتھِ یِوان، کھووُر تہِ کانٛہہ اتھِ یِوان۔ امہِ پتہٕ چھُ وۄتھان دپان، یا رحمان، اے رحم کرن وول۔ فرموو، هذه الرحم شققت لها اسما من اسمي۔ عربی یس اندر رحم ونان رشتہٕ دٲری۔ فرموو محمد رسول اللہ، اللہ تعالیٰ چھُ ونان، یُس یہِ رشتہٕ دٲری ہُنٛد رحم چھُ نا، یہِ چھُ مےٚ پننہِ ناوٕ منٛز کوٚڑمُت۔ سبحان اللہ۔ رحم چھِ عربی پٲٹھۍ ونان کتھ؟ رشتہٕ دٲری۔ رحمان کُس چھُ؟ فرموو رب چھُ ونان، یُس یہِ رشتہٕ دٲری ہُنٛد یہِ اسم مےٚ کوٚڑمُت چھُ، ناو، یہِ چھُ مےٚ پننہِ رحمان منٛز کوٚڑمُت۔ فمن وصلها وصلته۔ رب چھُم فرماوان، ییٚمۍ رشتہٕ دٲری جوٗڑ، ییٚمۍ یہِ قریب أنۍ، بہٕ چھُسو تٔمِس قریب۔ ومن قطعها قطعته، ییٚمۍ رشتہٕ دٲری ژٔٹو، بہٕ چھُسو تٔمِس قطع تعلق کران۔ رشتہٕ دٲری کٔرِو قریب، یِہوٚے چھِ بُنیٲدی عیٖد۔ حضرت علی مرتضیٰ رضی اللہ تعالیٰ، یہِ چھُ اَکہِ دُہُک معاملہٕ کینٛہہ، یہِ معاملہٕ گژھِ اَسہِ ؤری کِس ؤریَس آسُن۔ اَوَے فرموو علی مرتضیٰ رضی اللہ تعالیٰ عنہ، اليوم لنا عيد۔ بہٕ حظ چھُس وٕنکٮ۪ن زیتوٗنَس سۭتۍ ہوٚچھ ژوٚٹ کھٮ۪وان، مگر مےٚ آز تہِ عیٖد، مےٚ پگاہ تہِ عیٖد۔ مگر عیٖد چھےٚ سۄ دۄہ ییٚمہِ دۄہ نہٕ بہٕ رۄب سٕنٛز نافرمٲنی کرٕ۔ اللہ تعالیٰ چھُ منٛگان، پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اکھ نۄقطہٕ کرٕ ہا بہٕ ذِکِر، ییٚتہِ چھےٚ ہتہٕ بزٕ فیملی وٕنکٮ۪ن پریشان۔ عام پریشٲنی چھےٚ، مگر خاص پریشٲنی۔ بٲژن دۄن مُتمٕتۍ معاملات کیٛاہ چھِ ییٚتہِ؟ ساسہٕ بزٕ فیملی۔ خاندارٮ۪ن چھِ قطعِ تعلق چھُ مردن کوٚرمُت ؤری وادو پٮ۪ٹھ۔ ساسہٕ بٔدۍ کیس دۄن بٲژن ہٕنٛدۍ عدالتن اندر، محلہٕ کمیٹین اندر، گرن ہٕنٛدۍ گرٕ پریشان۔ تہٕ سا اکہِ وقتہٕ کر تہٕ توقف اکہِ لٹہِ۔ میٲنۍ موج، میٲنۍ کوٗر، میٲنۍ ہمشیرٕ، میون بوے، میون نوجوان، تیٚلہِ سا یِم گرٕ کیازِ پریشان؟ خاندانن ہٕنٛدۍ خاندان کیازِ وۄجار گٔمٕتۍ؟ تہٕ سا آز کرٕ ہا مراجعہ پننِس نفسس۔ کیٛاہ یِمن دۄن بٲژن ہُنٛد معاملہٕ چھا توٚتن وٲتِتھ کہِ اللہ تعالیٰ کرِ درگُزر، بہٕ ہٮ۪کہٕ نہٕ پننِس بٲژس درگُزر کٔرِتھ؟ رۄب کرِ گۄناہن درگُزر۔ کیٛاہ بہٕ ہٮ۪کہٕ نہٕ اکھ أکۍ سُنٛد یہِ درگُزر کٔرِتھ کینٛہہ؟ بیٚیہِ ییٚمہِ ساتہٕ بچہٕ آسن سفر کران، خاندان آسن سفر کران، بیان کوٚر محمد رسول اللہ، خیرکم خیرکم لأہلہ۔ فرمووُکھ صحابہ، تۄہہِ منٛز چھُ بہتر سُہ یُس پننِس بٲژس خٲطرٕ بہتر آسہِ، یُس پننِس اہل عیالس خٲطرٕ بہتر آسہِ۔ وَأَنَا خَيْرُكُمْ لِأَهْلِي، تِکیازِ تُہُنٛد پیغمبر چھُ بہتر پننِس اہل عیالس خٲطرٕ۔ کٔرِو رجوع، کیازِ گژھن گرٕ پریشان، فیملین ہٕنٛز فیملی پریشان، خاندانن ہٕنٛدۍ خاندان پریشان؟ سے اکھ وصیت چھُس بہٕ کران، یُس خاندار چھُ، ییٚمِس پنُن بٲژ سنت اللہس پٮ۪ٹھ حوالہٕ گوٚمُت چھُ، میٲنۍ کوٗر، یۄس اللہ تعالیٰ ہن أکِس رشتس اندر جوٗڑمٕژ، تسا یِیِو قریب، مہ کٔرِو قطع تعلقات کۭتِہس کالس۔ ییٚتہِ چھُنہٕ کٲنٛسہِ نۄقصان، یَتھ چھُ پننِس ذاتس نۄقصان واتناوان۔ یہِ ہا واتناوِ پگاہ ایمان کِس نۄقصانس پٮ۪ٹھ بٲرۍ۔ تسا کر پنُن ایمان محفوظ، اہل عیال چہِ خوشی محفوظ، اولادن ہُنٛد ماحول کر محفوظ۔ ژٕ جو پکھ برونٛٹھ، اگر دپان چھُکھ بٲژسٕے چھےٚ غلطی، شریٖک سٕے، شریٖک حیاتس چھِ غلطی، دپ اللہ تعالیٰ چھُ درگُزر کرن وول۔ سُہ کرِ میٲنِس حالس پٮ۪ٹھ رحم، بہٕ کرٕ پننِس بٲژس پٮ۪ٹھ رحم۔ قرآن مجیدن چھُ ؤنمٕژ اکھ کتھ، فرموو یا رسول اللہ، ہن لباس لکم وانتم لباس لہن۔ امہِ لباس ورٲے چھا انسانس کانٛہہ شوٗب؟ نٮ۪بر ہیٚکیٛاہ نیٖرِتھ؟ گرس اندر ہیٚکیٛاہ ؤتھِتھ؟ لباس چھُ انسٲنیتٕچ نِشٲنی، مگر لباسس چھِ تشبیہ دِژمٕژ محمد خالقِ کائناتن دۄن بٲژن ہٕنٛدِس معاملس سۭتۍ۔ ہتا بٲژ ہا چھُ بٲژس پردٕ، خاندار یہِ نا اکُے۔ فرمووُکھ گۄڈٕ مردس، ہن لباس لکم، مردو، تۄہہِ چھُو دُنیاہس اندر پردٕ پنٕنۍ خاتوٗن۔ امہِ پتہٕ ووٚنُکھ خاتوٗنن، خاتوٗنو، تۄہہِ ہا چھُو پردٕ پنٕنۍ خاندار۔ یہِ پردٕ کیازِ ژٹو، یہِ کیازِ کرو چاک؟ یہِ پردٕ کیازِ ژھیٚنہِ؟ تسا یہِ جوٗڑۍ تو وۄنۍ یتھ گرس اندر یۄس کہانی موٗجوٗد چھِ، یِمن خاندانن اندر یِم معاملات، یِمن گرن اندر یہِ سفر وٕنکٮ۪ن گژھان چھُ۔ تسا یہِ ربس قریب، ژٕ کر بٲژس پٮ۪ٹھ رحم، آسمان وول کرِ ژےٚ پٮ۪ٹھ رحم۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پننٮ۪ن اولادن تھٲیزیو نظر، پننٮ۪ن اولادن تھٲیزیو نظر۔ پنٕنۍ زندگی 40 ؤری، 30 ؤری چھُ بچن ہٕنٛدِس تعلیٖم و تربیتس پٮ۪ٹھ۔ یِنہٕ یِم ایمان نِش خٲلی گژھنو، یِنہٕ ژٕ ڈگری کرناوکھ مگر قرآن آسن نہٕ زانان، یِنہٕ ژٕ ڈگری کرناوکھ نمازِ سجدٕ آسن نہٕ یِم دِوان۔ فرموو محمد رسول اللہ، کلکم راع و کلکم مسئول عن رعیتہ۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ شخص ذمہٕ دار۔ پرٛٮ۪تھ کٲنٛسہِ شخصس یی پننہِ پننہِ ذمہٕ دٲری متعلق سوال پگاہ کرنہٕ۔ ماجن بیٚنٮ۪ن چھُ اولادن پٮ۪ٹھ تھٲیِو نظر، گرُک ماحول بنٲیِو رُت، دیٖنی ماحول کٔرِو گرن اندر قٲیِم۔ مردو، تُہۍ تہِ ییٚلہِ ٲسِو کماونہِ نیران صُبحٕکۍ پٮ۪ٹھٕ شام تام، یہِ نہٕ رِزقہِ حرام گرٕ واتنٲیِو، یہِ نہٕ رِزقہِ حرام۔ تقدیٖر لیکھن وول کُس؟ ژےٚ چھے پنٕنۍ قبر بچاوٕنۍ۔ جدوجہد کر، مےٚ چھُ اہل عیال، یہِ پالن، یہِ کماو امہِ یِہنٛدِ خٲطرٕ، یِہُنٛد بہتر مستقبلٕچ تلاش تھاوٕ، مگر قبر زٲلۍ زِ نہٕ کینٛہہ۔ تقدیٖر لیکھن وول کُس؟ ذاتِ پاکِ حضرتِ۔ ژٕ پٔکۍ زِ حلال وتہِ پٮ۪ٹھ، صحیح وتہِ پٮ۪ٹھ، جدوجہد تھٲوزِ جٲری۔ اللہ تعالیٰ ہس کٔرۍ زِ معاملہٕ حوالہٕ۔ تقدیٖر لیکھن وول چھُ سُے۔ ژٕ مہٕ دپ کہِ یہِ بہٕ یژھٕ، بہٕ کرٕ جمع، پتہٕ کرٕ یِتھ پٲٹھۍ، اور امہِ پتہٕ واتن میٲنۍ اولاد فلٲنۍ جایہِ۔ نہ، یہِ چھُنہٕ ژےٚ فٲصلہٕ کرُن۔ ژےٚ چھُے پنُن تقدیٖر خالقِ کائناتن لیوٚکھمُت۔ چانٮ۪ن اولادن ہُنٛد تقدیٖر چھُ آمُت لیکھنہٕ۔ امتحان چھُے ژےٚ۔ یِنہٕ مستقبل کِس تلاشس اندر، مستقبل کِس تلاشس اندر پنُن ٲخرت آسکھ ضایع کران۔ بچن دی ایمانٕچ تربیت۔ اوے ٲسۍ بیان کران حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، وقد عشنا دهرا طويلا، اسہِ ہا گُزور زندگی ہُنٛد اکھ طویل زمان صحابن سۭتۍ۔ یِم گٔے صحابن ہٕنٛدۍ اولاد۔ یہِ نۄقطہٕ تھٲیزیو پوٗرٕ زندگی یاد۔ صحابن ہٕنٛدۍ اولاد، یِمن صحابہٕ تربیت ٲسۍ کران۔ تِمن صحابن ٲس تربیت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان عبداللہ بن عمر، عشنا دهرا طويلا وإن أحدنا كان يؤتى الإيمان قبل القرآن۔ تۄہہِ چھا پَے اَسہِ کِتھ پٲٹھۍ ٲسۍ پَنٕنۍ مٲلۍ صحابہٕ تربیت کران؟ یہِ گوٚو صحابن ہُنٛد۔ اَسہِ ٲسۍ گۄڈٕ ایمان ہیٚچھناوان، اَسہِ ٲسۍ گۄڈٕ، اَمہِ پَتہٕ ٲسۍ قرآن پَرناوان۔ تِکیٛازِ یَتھ دِلَس اندر ایمان آسیو، تَتہِ چھو قرآن مجیدٕچ عظمت آسان موجود۔ اسے اپنے بچوں کے ایمان کی حفاظت کرنے کی کوشش کرو۔ أسۍ چھِنا وٕنکٮ۪ن وَنان، ہے، بچہٕ گٔے نافرمان، بچہٕ گٔے نافرمان۔ نافرمٲنی پزِ نہٕ بچن کرٕنۍ، مگر مٲلِس ماجہِ تہِ چھُ سوال، ڈگری کرنووُم، أمِس کیازِ چھُنہٕ آیت الکرسی یاد؟ 40 وُہُر چھُ بچہٕ، 30 وُہُر چھُ بچہٕ۔ پنٕنۍ سٲرٕے زندگی دِژ أمۍ اولادن پٮ۪ٹھ۔ أمِس کیازِ نہٕ روٲنی قرآن مجید تگان پرُن؟ پنٕنۍ سٲرٕے زندگی اولادن پٮ۪ٹھ، یہِ کیازِ نہٕ نماز پران؟ یہِ کیازِ نہٕ نماز پران؟ کُنہِ نتہٕ کُنہِ جایہِ چھا سُکم اسہِ منٛز تہِ موجود؟ اسہِ حظ چھِ یِہے اُمید، خالقِ کائناتن ہیٚچھنوو یہِ اولاد۔ أمِس بصرٕ سُنٛد اولاد، اہل ایمان۔ ییٚلہِ مول موج ٲسۍ، وَلہٕ بہٕ ہیٚچھناوَتھ مٲلِس ماجہِ کیٛاہ ہسا دُعا منٛگان۔ رب ارحمہما، رب ارحمہما۔ پروردگار، میٲنِس مٲلِس ماجہِ کٔرۍ زِ رحم۔ پروردگار، سٲنۍ اولاد بناوُکھ تِتھۍ۔ تِم آسن دُعا کران، أسۍ آسو قبرن اندر۔ ژٕ آسکھ قبولیت کران۔ رب ارحمہما کما ربیانی صغیرا۔ پروردگار، میٲنِس مٲلِس ماجہِ کٔرۍ زِ رحم، یِتھ پٲٹھۍ تِمو مےٚ تربیت کٔرٕے لۄکچارس۔ لاسٹس ٲخری کتھ، تُہۍ ٲسِو ماہِ رمضانس صوم و صلاتٕکۍ پابند۔ سجدٕ اوس تُہنٛزن زندگین اندر موجود۔ قرآن بوزنُک رشتہٕ اوس مضبوط۔ مسجدن سۭتۍ اوس تُہُنٛد تعلق مضبوط۔ ربس منٛز گوٚو پروردگار اسہِ سۭتۍ یِوان ثٲبت قدم۔ یہِ ثٲبت قدمی ہُنٛد دُعا ٲسۍ منٛگان محمد رسول اللہ۔ فرمان، یا مقلب القلوب، اے دلن تلُک پٮ۪ٹھ کرن والہِ رۄب، ثبت قلبی علی دینک۔ یہِ نہ حظ چھُنہٕ سُہ دُعا منٛگان، یہِ اوس دُعا منٛگان پننہِ ذاتہٕ خٲطرٕ محمد رسول اللہ۔ اے دلن اندر انقلاب پیدا کرن والہِ، دُعا چھُے منٛگان چون ٲخری پیغمبر۔ پروردگار، میون دِلہِ مبارک تھٲوزِ ثٲبت قدم پننِس دیٖنس پٮ۪ٹھ۔ اللہم مصرف القلوب صرف قلوبنا علی طاعتک۔ اے دلن پھیر پھیر کرن والہِ، دل پھرن والہِ، سٲنۍ دل پھِرزِ پننِس اطاعتس کُن۔ یہِ چھِ ٲخری کتھ۔ أسۍ تہِ آسو دُعا منٛگان، یا مقلب القلوب، یا مقلب القلوب، ثبت قلوبنا علی دینک۔ پروردگارا، سانٮ۪ن گۄنہن کر مغفرت۔ پروردگارا، سون صیام تھاو قبول۔ ربا، سون قیام تھاو قبول۔ پروردگارا، یتھ مجلس اندر اپار یپور خواتین، لۄکٕٹۍ بٔڑۍ، پروردگارا، یُس یتھ پریشٲنی اندر ہٮ۪نہٕ آمُت، پروردگارا، سُہ کرُن تمہِ تل آزاد۔ پروردگارا، سانٮ۪ن گرن کر ایمان عطا، سٲنِس دِلس کر ایمان عطا، قوت ایمانی کر عطا، محبت قرآن ترٛاو سانٮ۪ن دِلن اندر، محبت اسلام کر عطا۔ پروردگارا، منگان چھِ سانٮ۪ن گرن ہُنٛد عزت تھاو محفوظ، سانٮ۪ن خاندانن ہُنٛد وقار تھاو محفوظ۔ سانٮ۪ن بچین ہُنٛد عزت تھاو محفوظ، نوجوانن ہُنٛد ایمان تھاو محفوظ، سانٮ۪ن گرن ہُنٛد وقار تھاو محفوظ۔ پروردگار چھُ منگان، پروردگارا، یِم ییٚمہِ دُنیا درٛامٕتۍ، پروردگارا، ولُکھ پننہِ رحمت سۭتۍ۔ سانٮ۪ن امواتن تہِ کر مغفرت، سانٮ۪ن گۄنہن تہِ کر مغفرت۔ پروردگارا، سون صیام تھاو قبول، ربا، سون قیام تھاو قبول، ربا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، ربا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، ربا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ والسلام عليكم ورحمة الله وبركاته۔ نیٖرِو ربس حوالہٕ، اللہ تعالیٰ تھٲینو قبولیت، رب کٔرنو آباد۔ بیٚیہِ عیٖز کرو انشاءاللہ بیٚیہِ ملاقات، رب کٔرنو پننہِ خوشی نصیب انشاءاللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔